چلیے، اب تھوڑا ہلکا پھلکا سیگمنٹ کر لیتے ہیں، یعنی ریپڈ فائر۔ تو ہم آپ سے یعنی کوسچن پوچھیں گے، آپ کو یعنی ایک لفظ میں اس کا آنسر بتانا ہے۔ قرآن پاک کی سب سے فیورٹ آیت کون سی ہے آپ کی؟ دیکھیے مشتاق بھائی، ہر کسی مسلمان، ہر کوئی مومن، اس کی جو فیورٹ ہوتا ہے، مطلب پورا قرآن۔ پورا قرآن ہی ہے۔ ہر کانٛہہ قرآن آیت چھِ فیورٹ۔ صحیح۔ لیکن وۄنۍ یُس تۄہہِ سوال کوٚر کہ آپ کی فیورٹ آیت کون سی ہے؟ صحیح۔ تو میں یہ بات کہوں گا کہ جو آیت مجھے بار بار حوصلہ دیتی ہے، ہمت دیتی ہے، وہ آیت یہ ہے کہ یا عبادی الذین اسرفوا علی انفسہم۔ یعنی رۄب فرماوان کہ اے میانیو بندو، اگر تۄہہِ پننِس پانس پٮ۪ٹھ ظُلم کوٚروٕ، اگر تُہۍ گۄناہ گٲری کوٚروٕ، اگر تُہۍ مےٚ نِش دوٗر گٔیوٕ، صحیح۔ ہمت مہ ہٲرِو کینٛہہ۔ لا تقنطوا من رحمت اللہ۔ اللہ۔ رۄب سٕنٛدِ رحمتس منٛز مہ گٔژھِو نا اُمید کینٛہہ۔ سُہ رۄب چھُ غفور رحیم۔ اچھا، سب سے بار بار حوصلہ دیتی ہے، خدا کی قسم۔ صحیح، ماشاءاللہ۔ سب سے جو فیورٹ نعت وہ کون سی ہے آپ کی؟ سب سے فیورٹ نعت، میں یہ بھی کہوں، بہٕ وَنہٕ ییٚتٮ۪س بیٚیہِ تی کہِ ہر کانٛہہ نبی سٕنٛز نعتٕے چھِ فیورٹ۔ ہر کوئی فیورٹ ہے، ٹھیٖک۔ صحیح۔ لیکن یُس مےٚ پسندیدہ نعت چھُ، سُہ گوٚو یِہوٚے کہِ میں سو جاؤں یا مصطفیٰ کہتے کہتے۔ کھولے آنکھ صلی اللہ کہتے کہتے۔ ماشاء اللہ۔ تو فیورٹ حدیث نبوی، فیورٹ حدیث مبارکہ کون سی ہے آپ کی؟ وۄنۍ تُہۍ چھِو کران کتھ فیورٹٕچ، مےٚ ووٚن نا گۄڈَے ہر کانٛہہ تہِ چھِ فیورٹٕے، لیکن اگر بہٕ وَنہٕ بیٚیہِ تہِ کہِ مےٚ چھِ فیورٹ حدیث یہِ حدیث کہِ اکھ حدیث پاک چھُ فرمان یہِ مصطفیٰ صلی اللہ علیہ وسلم۔ صحیح مسلمُک حدیث مبارکہ، مفہوم حدیث مبارک یہِ کہِ رۄب فرمان، ییٚلہِ نبی سُنٛد فرمان چھُ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ دَپان، ییٚلہِ میون بندٕ گۄناہ چھُ کران، اللہ۔ یہِ چھُ دَپان رۄبَس، مےٚ کر سا معاف۔ اور أمِس چھُ آسان، أمِس یُس یہِ بندٕ چھُ، أمِس چھُ آسان یہِ اعتقاد تہٕ یقیٖن کہِ بے شک رۄب چھُ معاف کرن وول۔ کرن وول، بخشن وول۔ دَپان، یہِ چھُ اکھ گۄناہ کران، پتہٕ چھُ یہِ بیٚیہِ معٲفی منٛگان۔ صحیح۔ پتہٕ کران بیٚیہِ سُے گۄناہ، پتہٕ کران معٲفی منٛگان، پتہٕ کران بیٚیہِ سُے گۄناہ۔ حتیٰ کہِ رۄب فرماوان، أمِس بندس چھُ یہِ اعتقاد تہٕ ایٖمان آسان کہِ نہ، بے شک چھُ سُہ رب العالمین غفور رحیٖم، سُے چھُ معاف کرن وول۔ صحیح۔ حضور فرماوان صلی اللہ علیہ وسلم، فرمان کہِ بہٕ چھُس أمِس، فرمان، بہٕ چھُس أمۍ سُنٛد تِم گۄناہ سٲری معاف کران۔ اللہ اکبر۔ یعنی یہِ چھُ رۄب محبت کران بندس سۭتۍ کہِ یعنی أمِس گژھِ اعتقاد تہٕ یقیٖن آسُن کہِ نہ، بے شک کانٛہہ نتہٕ کانٛہہ چھُ معاف کران۔ بخشن واجیٚنۍ ذات چھِ رۄب سٕنٛز۔ رۄب فرماوان، نہ، أمِس چھُ اعتقاد تہٕ یقیٖن، نہ، اگر بہٕ نافرمٲنی کران چھُس، مگر معاف تہِ چھُ سُے رب العالمین کران۔ اللہ اکبر۔ اچھا، فیورٹ صحابی کون سے ہیں آپ کے؟ فیورٹ صحابی، مطلب، ہر کوئی فیورٹ ہے۔ مطلب، میں یہ کہوں، مطلب، اتہِ چھُ تھوڑا مشکل ہے مےٚ کانٛہہ چوٗز کرُن، لیکن جب میں پڑھتا ہوں نا صحابہ، تاریخ صحابہ، صحیح۔ مطلب، ان کی خدمات، صحیح۔ ان کی قربانیاں، صحیح۔ تو میں یہ کہوں کہ افضل البشر بعد الانبیاء، اللہ۔ سیدنا صدیق اکبر رضی اللہ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ماشاء اللہ۔ فیورٹ سنت جو آپ ڈیلی یعنی جس کو فالو کرتے ہیں آپ، فیورٹ سنت کون سی ہے آپ کی؟ فیورٹ سنت نبی سُنٛد صلی اللہ علیہ وسلم، نبی پاک صلی اللہ علیہ وسلم کا جو سونے کا طریقہ ہے نا سنت کا، صحیح۔ آپ اس مطابق اگر سو جاؤ گے نا، خدا کی قسم، یُس تٔمۍ اَتہِ طریٖقہٕ سنت چھُ شۄنٛگنُک، صحیح۔ واللہ العظیم، انسان، مطلب، کبھی بیمار نہیں ہو سکتا۔ انسان کے اندر بیماریاں اٹیک نہیں کر۔ جب میں نے اس کو سائنٹیفکلی دیکھا نا، صحیح۔ اس کا فائدہ کتنا ہے، سونے کا طریقہ جو ہے، صحیح۔ واللہ العظیم کہ میں حیران ہو گیا کہ یار، نبی پاک صلی اللہ علیہ وسلم کو کیسے معلوم تھا کہ اس کو اللہ تعالیٰ نے ان کو، مطلب، نبی پاک کا علم کتنا تھا۔ صحیح۔ عطا کوٚرمُت علم کہِ نبی رحمت صلی اللہ علیہ وسلم اوس اَمیُک ساینٹِفِکلی، تِم ٲسۍ پَتہ کہِ ییٚمہِ آیہِ سُہ شۄنٛگُن چھُ یہِ طریٖقہٕ، صحیح۔ اَمہِ آیہِ کُس فٲیدٕ چھُ اَتھ۔ واللہ، بہٕ چھُس پَران تہِ آز ساینس حساب، مجھے یہ، مطلب، بہت پسند ہے یہ۔ یعنی آپ کی فیورٹ، یعنی یوتھ کے لیے میں بتا دوں، بہت سارے یعنی دوست احباب خبیب بھائی کو دیکھتے ہوں گے، پھر یہ سوچتے ہوں گے، یار، ان کی یہ فیورٹ کیا ہے، ان کی یہ فیورٹ کیا ہے۔ تو آپ کی مشکل ہم نے آسان کی ہے، تو ہم نے ان سے یہ چیزیں معلوم کی کہ آپ کی فیورٹ آیت کون سی ہے، فیورٹ صحابی کون سے ہیں۔ یعنی یوں تو سبھی یعنی فیورٹس، پورا قرآن ہی ہمیں پسندیدہ ہے، لیکن یعنی جو بعض اوقات ہوتا ہے، جیسے اگر یہ مجھ سے پوچھیں کہ آپ کی فیورٹ کون سی آیت ہے، تو پورا قرآن تو فیورٹ ہے ہی ہے، لیکن میری ایک آیت ہے، وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ، کہ اے نبی صلی اللہ علیہ وسلم، بہٕ کرہو تۄہہِ تیوٗت عطا کہ تُہۍ گٔژھِو خۄش، تُہۍ گٔژھِو رٲضی۔ یعنی میں اپنی طرف سے یہ امید ہے کہ بہٕ چھُس گۄناہ گار، بہٕ چھُس خطا کار، یعنی مےٚ چھُ باسان، نہ، بہٕ ہٮ۪کہٕ نہٕ پار گٔژھِتھ کینٛہہ، لیکن یہ آیت ییٚلہِ بہٕ بوزان چھُس، مےٚ چھُ تھوڑا حوصلہٕ میلان، نہ، اَسہِ چھُ تَتہِ قیامتَس منٛز، محشر کِس مٲدانَس منٛز ہیٚکہِ کُس تام کُس تام تارِ تار، تِکیٛازِ رۄب چھُ نبی صٲبَس وَنان، بہٕ کَرَے ژےٚ تیوٗت عطا کہِ ژٕ گژھکھ رٲضی۔ اَتھ چھُ علماہو تفسیٖرَس منٛز لیوٚکھمُت کہِ نبی صلی اللہ علیہ وسلم کر گژھِ رٲضی، کہِ فرمان نبی صٲب گژھِ، ییٚلہِ یہِ سارنٕے اُمتیَن جہنم منٛز کٔڑِتھ جنتَس منٛز دٲخل کَرِ، اَمہِ ساتہٕ گژھِ نبی صلی اللہ علیہ وسلم رٲضی۔ تہٕ یِتھَے پٲٹھۍ ماشاء اللہ۔ تو اب میں آخری سوال اس کا کر دوں کہ یوٹیوب جرنی میں یعنی جو آپ یوٹیوب جرنی میں سب سے بیسٹ مومنٹ کون سا تھا؟ یوٹیوب چاہے فیس بک ہو، انسٹاگرام ہو، مطلب سب سوشل میڈیا کی لائف ہے، تو سورُے مطلب نیٹ کُے۔ صحیح۔ اَتھ منٛز چھُ مےٚ مطلب بیسٹ موقعہٕ یُس تُہۍ وَنان چھُو، تۄہہِ کَمہِ پٮ۪ٹھ باسیو بیسٹ موقعہٕ؟ سُہ گوٚو بیسٹ موقعہٕ باسیو مےٚ گۄڈٕنِکہِ وِلہِ مےٚ یہِ نمازِ مُتعلق سُہ ویٖڈیو کھول نا مےٚ۔ صحیح۔ اس وقت جو مجھے مطلب ایک خوشی ملی نا کہ مطلب سۄ تہِ کَتھ پٮ۪ٹھ؟ صحیح۔ کہ مطلب کہ واقعی چھِ کانٛہہ دیٖنٕچ کَتھ بوزُن پسنٛد کران۔ صحیح، بے شک۔ واقعی چھِنہٕ کٔشیٖرِ منٛز سٲری بے شرمی بے حیٲیی پسنٛد کران کینٛہہ، لیکن کینٛہہ لُکھ چھِ دیٖنٕچ کَتھ تہِ پسنٛد۔ تَمہِ مومنٹ، اس لمحے نے مجھے مطلب کہ ایک ہمت پیدا کی یار۔ صحیح، ماشاء اللہ۔ مطلب کہ بہٕ تہِ ہٮ۪کہٕ کینٛہہ کٔرِتھ۔ صحیح، مطلب بہٕ تہِ ہٮ۪کہٕ سوشل میڈیا کے ذریعے، فیس بک کے ذریعے، یوٹیوب کے ذریعے ہٮ۪کہٕ بہٕ تہِ دعوت دیٖن دِتھ۔ دعوت دیٖن دِتھ، بہٕ تہِ ہٮ۪کہٕ پنٕنۍ کانٛہہ کَتھ کٲنٛسہِ تام واتنٲیِتھ۔ صحیح، ماشاء اللہ۔ یعنی کہ اکھ خوشی میلی تَمہِ گٔڑِ مےٚ کہ یار میرے اندر بھی کچھ ہے۔ یعنی یہ پہلا ہی ویڈیو ملین پار چلا گیا۔ میرے اندر بھی کچھ ہے، واللہ العظیم۔ صحیح۔ مجھے وہ دن ابھی بھی یاد ہے، خدا کی قسم۔ صحیح۔ میں مطلب بہٕ کوٗتاہ خۄش گوٚوُس تَمہِ گٔڑِ نا۔ خۄش گوٚوُس اَمہِ موٗجوٗب کہِ نہ، دیٖنٕچ خدمت، دیٖنی کَتھ تہِ ہٮ۪کو کٔرِتھ۔ دیٖنی کَتھ تہِ چھِ بوزنہٕ خٲطرٕ تیار کینٛہہ۔ صحیح، ماشاء اللہ۔ ہر کانٛہہ چھُنہٕ خٲلی ریکارڈ، سانگس وغیرہ وٕچھان کینٛہہ۔ کینٛہہ چھِ تِم تہِ یِم دیٖنٕچ کَتھ بوزٕنۍ پسنٛد چھِ کران۔ صحیح۔ بے شک تِم لُکھ چھِ کامیاب ییٚتہِ تہِ تَتہِ تہِ، انشاءاللہ۔ اچھا، اسی پہ میں ایک اور سوال کر دوں کہ یوں تو آپ ویڈیوز اپلوڈ کرتے ہیں، بہت سارے اس میں کمنٹس آتے ہیں، تو کوئی ایسا کمنٹ جس نے آپ کو ایموشنل کیا ہو، جس نے آپ کو اندر سے جھنجھوڑا ہو کہ یار یہ کمنٹ کیا ہے، آپ بہت ایموشنل ہو گئے ہو اس کمنٹ سے، کوئی ایسا کمنٹ یاد ہے آپ کو؟ بالکل، مجھے ابھی بھی یاد ہے، خدا کی قسم، مےٚ باسان آز برونٛٹھ 2000 مےٚ باسان۔ اس وقت میں مطلب بہٕ اوسُس نہٕ، بہٕ وَنہٕ تۄہہِ گۄڈٕ یہِ کَتھ تہِ، کٔشیٖرِ منٛز ٲسۍ نہٕ تیٖتیٛاہ content creator, Islamic content creator کِہیٖنۍ۔ میں اگر یہ بھی کہوں کہ سب سے پہلا اسلامک کانٹینٹ کریٹر میں ہی ہوں کشمیر میں، اسلامک کانٹینٹ کریٹر میں، اس سے پہلے میں نے کوئی دیکھا نہیں تھا۔ ییٚلہِ مےٚ ویٖڈیوز زٕ ترٛےٚ وائرل گٔے، تَمہِ پَتہٕ آسہٕ مےٚ میسیجز یِوان، خُبیب بھائی، آپ کے پاس کون سی مائک ہے، آپ کے پاس وہ، آپ کے پاس یہ۔ تو تَمہِ پَتہٕ لٔج پَتہٕ باقیو تہِ۔ آز جہاں دیکھو، آز میلن تۄہہِ ہر کُنہِ جایہِ اسلامک کانٹینٹ کریٹرز کَتھ نصیحت وغیرہ۔ لیکن بہٕ کَرٕ تۄہہِ کَتھ، مےٚ باسان 18 منٛز، 18، 19 لگ بگ یِہوٚے لایک this. تَمہِ گٔڑِ ٲسۍ نہٕ تِتھ کٲٹھۍ مطلب، یا 19 منٛز شاید، تیوٗتاہ اوس نہٕ وٕنہِ مطلب نیٹ سوشل میڈیاہَس پٮ۪ٹھ زیادٕ کِہیٖنۍ۔ تَمہِ گٔڑِ اوسُس بہٕ واحد ییٚمہِ گٔڑِ مطلب یہِ رٕژٕ کَتھ وَنان اوس اور لُکھ ٲسۍ واریاہ مےٚ ایپرِشیٹ تہِ کَران۔ لیکن نہ ٲس مےٚ تَمہِ گٔڑِ چینل مونِٹایز۔ مےٚ گٔے مطلب، بہٕ وَنہٕ نہٕ یہِ کَتھ کینٛہہ، البتہ کَرن تِمن کیٛاہ کمنٹ ہے، یہِ چھا جٲیز، چھا ناجٲیز۔ صحیح۔ بہٕ چھُس نہٕ کانٛہہ مُفتی کینٛہہ، کانٛہہ عٲلِم کینٛہہ۔ البتہ کہِ بہٕ وَنہٕ تَمہِ گٔڑِچ کَتھ تۄہہِ، مےٚ باسان 2023، 24 تام اوس نہٕ مےٚ مونِٹایز کِہیٖنۍ۔ 23 تامَتھ۔ تَمہِ پَتہٕ تہِ ٲسۍ مےٚ لُکھ کَران کمنٹَن منٛز، کینٛہہ کمنٹ ٲسۍ کَران، ہے، پیسوں کے لیے کرتا ہے، أمِس چھِ پونٛسہٕ یِوان اَتھ فیس بُکَس، صحیح، یوٗٹیوٗبَس پٮ۪ٹھ پونٛسہٕ یِوان۔ أمۍ ہسا کُن دیٖن، یہِ چھُ دیٖن کٕنان کینٛژھن ویٖڈیووَن خٲطرٕ۔ صحیح۔ تہٕ خۄدایا، مےٚ نَے اَتھ رۄپیہِ یِوان، بہٕ یورَے لاگان۔ صحیح۔ واللہ، بہٕ اوسُس تیوٗتاہ ہٲٹ گژھان، خۄدایا، مطلب کہِ تُہۍ چھِو، اَکھ چھُ مطلب محنت کَران اِنسان، مطلب مایِک تہِ اَنہِ پانَے، موبایل تہِ ہیوی، صحیح، وغیرہ، ٹایم تہِ دی، ٹایم تہِ وغیرہ۔ محنت تہِ۔ فقط اَمہِ موٗجوٗب کہِ ہۄتھ کَرٕ ہا مُقابلہٕ کَتھ، یۄس ہُہ بے شرمی چھِ، یۄس ہُہ بے حیٲیی چھِ، صحیح۔ تھوڑا بہت اَتھ مُقابلہٕ، أسۍ ہٮ۪کو نہٕ یِم ہارنٲیِتھ کینٛہہ۔ صحیح۔ البتہ پگاہ روزِ سون تہِ ناو کینٛہہ نہ۔ نہ، أسۍ تہِ ہٮ۪کو رۄب سٕنٛدِ بارگاہ منٛز ؤنِتھ کہِ رۄبِ ذوالجلال، اَسہِ کوٚر چون فرمان برونٛٹھ کُن پَکنو نبی صٲبُن فرمان۔ لُکھ ٲسۍ کَران کمنٹَن منٛز تَمہِ وقتہٕ۔ صحیح۔ آز اگر مےٚ آز خبر کَتہِ، I don't, مےٚ ووٚن گۄڈٕ کہِ I don't care، لیکن تَمہِ وقتہٕ گوٚو مےٚ واریاہ ہٲٹ کہِ خۄدایا، اگر بہٕ، مطلب، مےٚ اَمہِ منٛز کینٛہہ میلنٕے۔ صحیح۔ بہٕ اوسُس تَمہِ گٲنٛٹہِ دَپان، نہ، مےٚ اوس نہٕ تَگان کَرنُے مونِٹایزٕے۔ صحیح۔ تَمہِ پَتہٕ گوٚو مےٚ پیج ہیک تہِ۔ صحیح۔ واللہ العظیٖم، مےٚ گوٚو تَمہِ گٲنٛٹہِ واریاہ دُکھ تہِ نا، مےٚ پیج ہیک گوٚو، مےٚ گوٚو واریاہ دُکھ تَمہِ پَتہٕ۔ کہِ مےٚ ترٛٲو نہٕ ہِمت کَرٕنۍ کینٛہہ۔ مطلب، مےٚ کٔر ہِمت، مےٚ کٔر ہارڈ ؤرٕک، تہٕ الحمدللہ آو بیک تھوڑا بہت تہٕ انشاءاللہ۔ صحیح، ماشاء اللہ۔ ہٲٹ چھِ گژھان، لیکن بیسٹ اِنسان، بہتریٖن سُہ اِنسان، اگر اِنسانَس پَتہ، مےٚ ووٚن نا گۄڈٕ تہِ یِہوٚے کہِ اگر تۄہہِ پَتہ چھو کہِ بہٕ چھُس رٕژ کٲم کَران، مےٚ چھُ خلوٗص رُت تہٕ بہٕ چھُس، مطلب، رٕژ کٲم کَران۔ صحیح۔ کمنٹ، ہیٹ، یہِ چھُ مطلب یِتھُے۔ اُکُن نہٕ خیال تھاوُن کینٛہہ، اُکُن نہٕ کِیَر کَرُن کینٛہہ کہِ کُس کمنٹ کیٛاہ کَرِ۔ ہاں، آپ کو پتہ ہے کہِ بہٕ چھُس رٕژ کٲم کَران، بہٕ چھُس نہٕ رۄب ناراض کَران کینٛہہ، یا بہٕ چھُس نہٕ سُہ ویٖڈیو کھالان کینٛہہ، ییٚمہِ سۭتۍ کٲنٛسہِ نۄقصان گژھِ، ییٚمہِ سۭتۍ کٲنٛسہِ ہٕنٛز زندگی، دُنیا، آخرت گۄناہ منٛز مُبتلا گژھِ۔ صحیح۔ آپ کو پتہ ہے کہِ بہٕ چھُس رٕژ کٲم کَران، بہٕ چھُس تھوڑا بہت پَنٕنۍ کِنۍ محنت کَران دیٖنَس۔ صحیح۔ تو کمنٹ، آز اگر خبر کۭتۍ تہِ کمنٹ یِن، مےٚ ووٚن گۄڈَے کہِ مےٚ چھُنہٕ سۄ فِکر، مےٚ چھُ وۄنۍ دٮ۪ماغ منٛز کوٚڑمُتُے وۄنۍ۔ صحیح، یعنی مےٚ چھُ واریاہ، یِم تۄہہِ گۄڈٕ گۄڈٕ ٲسِو ویٖڈیوز، غالباً تۄہہِ ٲسوٕ DM تہِ یِوان، ہے فلٲنی ٲسۍ کران، لڑکی کانٛہہ یا لڑکہٕ کانٛہہ، ہے مےٚ گوٚو یہِ، بہٕ چھُس یہِ کران۔ یعنی تِمو منٛز چھُوا تۄہہِ کانٛہہ کمنٹ یُس تُہۍ یژھِو وٕنکیٚس سٲنِس آڈینسس شیئر کٔرِتھ؟ یعنی کانٛہہ تیُتھ کمنٹ یا کانٛہہ کُنہِ تِژھِ بُرٲیی منٛز اوس کانٛہہ نوجوان یا کانٛہہ بیٚنہِ سٲنۍ، یۄس تَمہِ بُرٲیی منٛز یعنی دوٗر گٔے، اِسلامَس کُن آے، یعنی تٔمۍ پَنُن پان سُدور، یعنی بہانہٕ گوٚوُس تُہُنٛد کَنٹٮ۪نٛٹ، تیُتھ کانٛہہ یہِ چھا تۄہہِ یاد واقعہ؟ یہِ وَنہٕ تۄہہِ بہٕ اَمہِ پَتہٕ، مگر اَکھ کَتھ پیٚیہِ مےٚ تٔمِس یاد، یہِ سوال کٔرِتھ یہِ کہِ مطلب مسیج وغیرہ کانٛہہ کَران۔ صحیح۔ واللہ، بہٕ چھُس واللہ ہاوان، اللہ تعالیٰ سٕنٛدِ عظمتُک قسم، اگر اَپُز دَپو، ریئلٹی چھو یہِ، کٔشیٖرِ منٛز چھُ کیٛاہ حالات چھِ۔ تۄہہِ کٔر نہٕ یہِ، بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ کیٛاہ کمنٹ۔ صحیح۔ بہٕ آیا کِنہٕ نہٕ، گۄڈٕ دِمہٕ بہٕ تۄہہِ یہِ کَتھ، کَرٕ بہٕ کٕلیر تۄہہِ۔ زیادٕ نہٕ کینٛہہ، مےٚ باسان رٮ۪تھ اَکھ زٕ گٔے، کٔشیٖرِ منٛزٕے چھِ۔ صحیح۔ اَکھ بیٚنہِ، تٔمِس چھُ خانٛدر کٔرِتھ، شُر چھُس مےٚ باسان اَکھ۔ صحیح۔ تٔمۍ کٔر مےٚ گۄڈٕ ٹیکسٹ، تٔمۍ اوس واریاہ زیوٗٹھ ٹیکسٹ لیوٗکھمُت۔ صحیح۔ مےٚ دوٚپ، مےٚ چھُنہٕ یوٗت ٹایم پَرنہٕ خٲطرٕ کینٛہہ۔ مےٚ دوٚپُس، تٔمۍ کٔر کالٕے، تٔمۍ ٲس کٔرمٕژ کال زٕ پانٛژھ، مطلب، مےٚ اوس نہٕ ٹایم، مےٚ کوٚر نہٕ رِسیٖو تٔمِس کینٛہہ۔ صحیح۔ بہرحال، تٔمۍ کٔر، بہٕ اوسُس بِہِتھ، تٔمۍ کٔر کال تہٕ تٔمۍ اوس وَدُن تورٕ، اللہ تعالیٰ سُنٛد قسم۔ اللہ۔ بہت رو رو کے اس نے مجھے بات، تٔمۍ ووٚن، دوٚپُن، خُبیب بھائی، بہٕ چھَس وٕچھان ویٖڈیو انسٹاگرام پٮ۪ٹھ وغیرہ ہُہ یہِ۔ مےٚ دوٚپُس، بہن، بالکل، ؤنِو، اَسہِ لاگہِ کیٛاہ حُکُم؟ صحیح۔ دوٚپُن، بھائی، تُہۍ ؤنِو تو اَکھ ویٖڈیو۔ مےٚ دوٚپُس، کُس ویٖڈیو چھُ بَناوُن؟ دوٚپُن، مطلب، مےٚ گوٚو خانٛدرَس، 3 ؤری گٔے مےٚ خانٛدرَس۔ صحیح۔ تہٕ شُر زاو، الحمدللہ۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، شُر زٮ۪تھ چھِ مےٚ کٲم کَران، خانٛدار چھُ مےٚ واریاہ ٹارچَر کَران۔ اللہ اکبر۔ مےٚ دوٚپُس، کیٛاہ ٹارچَر مطلب کَران؟ دوٚپُن، تہٕ اَکھ شُر زاو، دوٚپُن، مےٚ گٔے آز لگ بگ 4 کِنہٕ 5 ؤری، گۄڈٕنِکی ؤری یُتھُے مےٚ ترٛیٚیِمہِ زاو، دوٚپُن، 3 ؤری بعد زاو شُر۔ اللہ۔ نیٚچوٗ۔ تہٕ وۄنۍ ہسا گٔے مےٚ لگ بگ، پیٚیہِ وۄنۍ یَپٲرۍ یاد مےٚ۔ دوٚپُن، وۄنۍ گٔے 5 ؤری گٔے، آز گٔے مےٚ 3 ؤری خانٛدارَس مےٚ قریٖب یِنسٕے۔ اللہ۔ 3 ؤری۔ اکبر۔ دوٚپُن، تٔمِس چھُ فادر گُزریومُت، یُس تٔمِس خانٛدار چھُ، یُس تٔمِس لڑکی خانٛدار، أمِس چھُ فادر گُزریومُت آز برونٛٹھ 3 ؤری۔ صحیح۔ دوٚپُن، یام تٔمِس فادر گُزریو، تام چھُنہٕ خانٛدار میٲنِس کمرَس منٛز ترنٕے۔ اللہ۔ بہٕ چھُس آسان کالچَن میون بَچہٕ تہٕ بہٕ شۄنٛگِتھ۔ مےٚ نِش چھُنہٕ خانٛدار مےٚ قریٖب تران کِہیٖنۍ۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، یوٗت چھُ دِوان چوب، یوٗت چھُ مار دِوان، یوٗت ٹارچَر کران۔ مےٚ چھُ بَچہٕ اَکھ، تٔمِس چھُ گَڑا بیگ ژھٕنان زٲلِتھ، گَڑا کِتاب ژھٕنان ژٔٹِتھ۔ مطلب کہِ مےٚ دوٚپُس، اچھا، وۄنۍ مٲلِس ؤنۍ زِ کم از کم سُہ کَرِ ہا پانَے یہِ سارٹ آوُٹ یہِ۔ صحیح۔ بٲیِس۔ دوٚپُن، وَنہٕ ہاکھ، مگر بہٕ چھَس کھوژان۔ مےٚ دوٚپُس، کیٛازِ چھَکھ کھوژان؟ دوٚپُن، پانَے چھُم کوٚرمُت۔ اللہ۔ دوٚپُن، مےٚ چھُ پانَے خانٛدر کوٚرمُت۔ بہٕ وَنہٕ ہا مٲلِس تہِ وۄنۍ، یہِ ہسا یہِ، مےٚ چھُ کَرُن یہِ خانٛدر۔ آ۔ مطلب، سُہ دَپہِ مےٚ توتہِ، بہٕ چھَس منٛدچھان پانَے۔ مےٚ وٲتۍ 3 ؤری کران برداشت یِتھَے کٲٹھۍ۔ دوٚپُن، اورٕ یی کٲم کار کٔرِتھ، اورٕ یی، مطلب، بہٕ چھُس پَنٕنۍ کِنۍ کران خدمت۔ مےٚ کَرے پَتہٕ تٔمِس۔ صحیح۔ پَنٕنۍ کِنۍ نصیحت، مےٚ اوس ساتھ کران پَنٕنۍ کِنۍ خدمت، ژےٚ چھُے یہِ ٲخٕر کار خانٛدار۔ صحیح۔ بہٕ چھُس کران سٲرٕے تٔمِس پوٗرٕ، بہٕ چھُس دیٖندار، مطلب، غلطی۔ صحیح۔ کینٛہہ تٔمۍ گۄڈٕ أمِس سۭتۍ کوٚرُم، مگر بہٕ چھُس تیٚلہِ دَپان، نہ، مےٚ چھُ یہِ خانٛدار، بہٕ چھُس أمِس خدمت کران۔ دوٚپُن، اورٕ چھُ یِوان، واللہ العظیٖم، دوٚپُن، اورٕ یِتھ تٔمِس پَنٕنۍ کِنۍ، مطلب، کران خدمت وغیرہ۔ دوٚپُن، سُہ چھُ اورٕ، مطلب، آسان بُتھ چھُ یِوان کھُلٲیِتھ وغیرہ، ہُہ یہِ لٮ۪کہٕ، مٲلِس لٮ۪کہٕ، ماجہِ لٮ۪کہٕ۔ صحیح۔ دوٚپُن، اوترٕ لگٲوٕن تِژھ لَتھ تٔلِس، یِتھَے کٲٹھۍ دوٚپُن، آز وۄنۍ مےٚ چھُ وٕنہِ تہِ دَگ اَتٮ۪نَس۔ دوٚپُن، مار پیٖٹ، اَتھ چھُنہٕ کانٛہہ حدٕے۔ دوٚپُن، اَتھ مُتعلِق بَناوِ تہٕ کانٛہہ ویٖڈیو کہِ یِم خانٛدار کیٛازِ چھِ بے قدری کران پَتہٕ پنٛنہِ خانٛدارنہِ۔ صحیح۔ بہٕ وَنہٕ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ اَکھ مسیج کہِ یِہوٚے کہِ ہر کانٛہہ کوٗر چھِ آسان أکِس مٲلۍ سُنٛد جِگرُک ٹُکرٕ۔ صحیح۔ یہِ چھُ آسان، یہِ چھُ کانٛہہ پَنٕنۍ، مطلب، کٲنٛسہِ جِگرُک ٹُکرٕ دِوان پنٛنِس کٲنٛسہِ، مطلب، اولادَس، مطلب۔ صحیح۔ مطلب، کٲنٛسہِ لٔڑکَس، ہَتھ سا یہِ گوٚو ژےٚ حوالہٕ۔ صحیح۔ أمِس کورِ ہٕنٛز قدٕر کیٛاہ چھِ زانان اَکھ مولٕے۔ ییٚمِس مٲلِس یہِ گَرِ پیٚیہِ کَڑٕنۍ، گَرِ پیٚیہِ سَکھراوُن بیٚیِس گَرَس خٲطرٕ۔ صحیح۔ مے بی أمِس گژھِ مِسٹیک تہِ۔ صحیح۔ ہو سکتا ہے یُس أمِس چھُ نوٚو گَرٕ بسر کَرُن، اَتہِ ہیٚکہِ أمِس تھوڑا بہت زان پہچان گژھنَس منٛز مِسٹیک تہِ گٔژھِتھ، وۄتھُن۔ صحیح۔ بِہُن اَپٲرۍ زان پہچان۔ کہِ اِنسان گژھِ خانٛدار، حضوٗرو فرمو، صلی اللہ علیہ وسلم فرمو کہِ ساروی کھۄتہٕ بہتریٖن چھُ سُہ اِنسان یُس پننہِ خانٛدارنہِ سۭتۍ بہتریٖن آسہِ۔ بہتریٖن آسہِ۔ فرمو، بہٕ چھُس پننہِ خانٛدارنہِ سۭتۍ بہتریٖن۔ تۄہہِ منٛز چھُو ساروی کھۄتہٕ بہتر۔ تۄہہِ منٛز چھُس بہتریٖن بہٕ، کیٛازِ بہٕ چھُس پننہِ خانٛدارنہِ سۭتۍ بہتر۔ اللہ اکبر۔ لہذا یتھ دورس منٛز وٕچھُکھ تُہۍ اکثر نہ، مےٚ چھِ یہِ نہٕ کینٛہہ اکھ، واللہ چھِ مےٚ، اگر بہٕ انسٹاگرام تۄہہِ ہاو نا، بہٕ ہاو تۄہہِ مسیج، ٹیکسٹ۔ صحیح۔ واللہ تُہۍ ؤدِو، دٔپِو کیٛاہ کٲشِر سانہِ گوٚو کیٛاہ؟ یعنی۔ صحیح۔ کِتھ کٲٹھۍ چھِ، مطلب، یہِ اکثر غریٖب کورِ نِش گژھان۔ یۄس بٔڑِس مٲلۍ سٕنٛز کوٗر چھِنہ آسان، سۄ کَتہِ مانہِ سُہ؟ مطلب، سُہ کَتہِ چھِ مانان بیٚیہِ؟ تہٕ پَتہٕ کَرِ پَتہٕ سُہ جلدی، مطلب، پُلیٖس کیس ژَپٲرۍ یَپٲرۍ تہٕ۔ نہ، اَصٕل گژھِ ہا یہِ چیٖز گژھُن کہِ ییٚمہِ ساتہٕ نِکاح چھُنہ گژھان، مےٚ چھِ پانہٕ نِکاح پَرنٲومٕتۍ، تَمہِ ساتہٕ چھَنہٕ ہُمِس لٔڑکَس پَیی آسان بہٕ کیٛاہ چھُس قبوٗل کَران، لٔڑکی چھَنہٕ پَیی آسان بہٕ کیٛاہ چھُس قبوٗل کَران۔ یعنی اگر یہِ گژھِ ہا تھوڑا بہت ذہن تَمہِ ساتہٕ گژھُن، تَمہِ ساتہٕ چھِنہ اَصٕل یُس یہِ مجلِس چھِنہٕ، تِم چھِ گژھان اصالتاً، یعنی وکالتاً گژھان، تِم چھِنہٕ اصالتاً گژھان۔ بِلکُل۔ یعنی تِم چھِ گژھان، تَمہِ ساتہٕ چھُ لٔڑکہٕ آسان، سُہ چھُ گرِ آسان، تٔمۍ چھُ آسان ؤکیٖل سوٗزمُت پَنُن، گژھ سا ژٕ کر، ژٕ دٔپۍ زِ ہُمِس خطیٖب صٲبَس، اِمام صٲبَس، ژٕ پَر سا مےٚ نِکاح۔ لٔڑکی تہِ چھِ یِتھَے پٲٹھۍ دَپان، ہے، پَرنٲیہُن سا نِکاح۔ یِم گژھِ ہن دۄشوَے بِہِنۍ أکسٕے جایہِ۔ اَمہِ پَتہٕ اوس یِمَن وَنٕنۍ حقوٗق کیٛاہ چھِ، تُہۍ کیٛاہ چھِو قبوٗل کَران۔ یہِ لٔڑکہٕ گژھِ ہا بوزُن کہِ بہٕ چھُس أمۍ سٕنٛدۍ نٔخرٕ تہِ قبوٗل کَران، بہٕ چھُس أمۍ سُنٛد ژیٖرۍ وۄتھُن تہِ قبوٗل کَران، بہٕ چھُس أمۍ سُنٛد، اگر یہِ کُنہِ دۄہ بَنایہِ اَڑٕ فوتکُے بَنایہِ، یہِ بَنایہِ ٹیوٚٹھ تہِ بَنایہِ، یہِ بَنایہِ نوٗنہٕ کَم تہِ بَنایہِ، یا أمِس تَگہِ نہٕ کانٛہہ کٲم کَرٕنۍ، یہِ گژھِ ہا یِم چیٖز تہِ قبوٗل کَرٕنۍ، یہِ ذہن گژھِ ہا لاگُن۔ بے شک، بے شک۔ بِلکُل، مےٚ ووٚن نا یِہوٚے کہِ اِنسان ییٚلہِ نہٕ یِہوٚے پَتہٕے ٲس أکِس، مےٚ اوس یہِ پَتہٕ أمِس خاتوٗن نِش، مطلب، صحیح۔ بیٚنہِ أمِس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نٮ۪ماز چھا پَران؟ دوٚپُن، نہ، صحیح۔ نٮ۪ماز چھُنہٕ پَران کِہیٖنۍ۔ دوٚپُن، نٮ۪ماز چھِ پَران کُنہِ کُنہِ دۄہ جمعہ جمعہ۔ مےٚ دوٚپُس، ژےٚ کیٛازِ کوٚرتھ نہٕ چوٗز تیٚلہِ؟ دوٚپُن، چھُنہ مطلب آز رِلیشن شِپ وغیرہ آسان۔ صحیح۔ دوٚپُن، گٔے غلطی۔ حرام ریلیشن۔ مطلب، بہٕ مانہٕ نہٕ یہِ۔ دوٚپُن، کیٛاہ؟ دوٚپُن، غلطی گٔیم۔ مےٚ دوٚپُس، یِہوٚے چھُ سورُے مین فالٹ چھُ یِہوٚے۔ لڑکی یا لڑکہٕ، ییٚلہِ تہِ نکاح کوٚر، ییٚلہِ تہِ کانٛہہ لڑکی یا لڑکہٕ چوٗز کوٚر، حضوٗر فرموو صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ ژور چیٖز۔ صحیح۔ نمبر اکھ وٕچھِو حسب نسب۔ صحیح۔ نمبر اکھ وٕچھِو، مطلب، أمۍ سُنٛد مال۔ صحیح۔ نمبر زٕ۔ نمبر ترٛےٚ فرموو حضوٗر صلی اللہ علیہ وسلم فرموو کہِ أمۍ سُنٛد، مطلب، حُسن وٕچھِو۔ صحیح۔ اور نمبر ژور فرمووُکھ أمۍ سُنٛد دیٖن دیٖندٲری۔ اخلاق وٕچھِو۔ حضوٗرو کیٛاہ فرموو؟ فرمووُکھ ہُم ترٛےٚ۔ دیٖندٲری، دیٖندٲری کٔرِو تُہۍ، أتھۍ دِیِو پرٛیارٹی۔ آز چھُ اُلٹہٕ، آز چھُ مطلب، تُہۍ وٕچھِو، آز چھُ آز چھُ مالس پرٛیارٹی، آز چھُ حُسنس پرٛیارٹی۔ آز چھُ مطلب حسب نسب، دَپان حسب نسب۔ کَمہِ خاندانُک چھُ، کُس چھُ، کیٛاہ چھُ۔ صحیح۔ دیٖن ژھُن اَسہِ۔ دیٖندٲری چھَنہٕ پرٛیارٹی کِہیٖنۍ۔ أمِس بیٚنہِ، مےٚ اوس بیٚنی، وۄنۍ چھِ یہِ رۄب سٕنٛدِ طرفہٕ آزمٲیش۔ بہٕ چھُس تِمن تہِ، مطلب، یِم تہِ مےٚ بیٚنہِ وٕنکیٚن وٕچھان آسن، تِمن تہِ، اگر تۄہہِ خاندار ٹارچر چھِ کران، اگر تۄہہِ خاندار، مطلب، زیادتی چھِ کران، برداشت کٔرِو، برداشت کٔرِو۔ تُہۍ مہٕ کٔرِو تیُتھ کانٛہہ یورٕ سٹیپ کانٛہہ، مطلب، سُہ خاندار پتہٕ پرابلم گژھِ وغیرہ، بچن گژھِ پرابلم۔ صحیح۔ برداشت کٔرِو، تُہۍ تھٲیِو اکھ کتھ یاد کہِ سُہ رۄب چھُ، اتھ حدیث پاکس منٛز چھُ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم کہِ اگر أکِس بنٛدس کھورس کوٚنٛڈ چھُنہ آسان، صحیح۔ یُس اتھ تکلیف چھُ واتان، معموٗلی تکلیف چھُنہ واتان، اتھ کیٛاہ لگہِ؟ معموٗلی تکلیف۔ حضوٗرو فرموو، خۄدا چھُ اتھ تٔمِس اجر لیکھان۔ اللہ اکبر۔ وۄنۍ ییٚتہِ خاندارنہِ أکِس خاندار یوٗت ٹارچر کرِ، ظُلُم کرٮ۪س، بس میٲنۍ رِکویسٹ میانیو بیٚنیو یِہوٚے کہِ یُس میون ویٖڈیو وٕچھان آسہِ، صبر کٔرِو، برداشت کٔرِو، انشاءاللہ تُہۍ تہِ وٕچھِو اَکہِ دۄہ زندگی ہُنٛد بہار انشاءاللہ۔ صحیح، انشاءاللہ۔ واللہ مشتاق بھائی، بہٕ چھُس ودان پتہٕ خۄداے، مطلب، ہر مشکل کے بعد آسانی ہے۔ فإن مع العسر يسرا، إن مع العسر يسرا۔ صحیح۔ ہر مُشکِل پتہٕ چھِ آسٲنی۔ آسٲنی۔ تُہۍ کٔرِو برداشت، انشاءاللہ رۄب کَرِ سٲرٕے سہل تہٕ آسان۔ اور بیٚیہِ چھِ رِکویسٹ کران کہِ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ یِم تہِ، مطلب، خاندر، مطلب، کٔرمٕتۍ آسن۔ اکھ رِکویسٹ کہِ أمِس کٔرِو تُہۍ قدر، خاندارِنۍ، یہِ چھُ تُہُنٛد، مطلب، سورُے کینٛہہ۔ یہِ چھُ تُہُنٛد سکوٗن، یہِ چھُ تُہُنٛد، مطلب، أمۍ ترٛوو پنُن گرٕ، أمۍ ترٛوو پنُن ماحول، أمۍ دِژ واریاہ قۄربٲنی۔ صحیح۔ اگر تُہۍ أمِس سۭتۍ رُت کٔرِو، تُہنٛزِ بیٚنہِ سۭتۍ تہِ گژھِ پگاہ رُت۔ صحیح، بے شک۔ تُہنٛزِ کورِ سۭتۍ تہِ گژھِ پگاہ رُت۔ اور بہٕ چھُس رِکویسٹ کران بیٚنٮ۪ن تہِ، یِم بیٚنہِ میون ویٖڈیو وٕچھان آسن، صحیح۔ میانیو بیٚنیو، خاندار سُنٛد حقوٗق چھُو تۄہہِ بجا اَنٕنۍ۔ صحیح۔ یہِ خاندار، أمِس مُتعلِق فرموو حضوٗر صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ اگر خۄدایَس پتہٕ سجدٕ کرُن کٲنٛسہِ جٲیِز کرُن آسہِ، بہٕ دِمہٕ ہا أکِس حُکُم خاندارنہِ، سۄ کرِ کَتھ سجدٕ؟ سُہ کرِ پننِس خاندس۔ اَتہِ کٔرِو اِمیجِن تُہۍ کہِ حقوٗق کۭتۍ چھِ خاندار سٕنٛدۍ۔ اللہ اکبر۔ ییٚتہِ سجدٕ کرُن حُکُم دوٚپ حضوٗر، اگر آسہِ ہا کٲنٛسہِ، بہٕ دِمہٕ ہا خاندار سُہ کرن خاندارنہِ حُکُم سجدٕ۔ اللہ اکبر۔ لیکن جٲیِز چھُنہٕ کِہیٖنۍ۔ اَتہِ چھِ حقوٗق گژھان سمجھ، خاندار کوٗتاہ اعلیٰ تہٕ بالا چھُ۔ یا حضوٗر، یا قرآن چھُ فرموو کہِ الرجال قوامون علی النساء۔ اللہ۔ فرموو کہِ مرد چھِ حٲکِم خاتوٗنن پٮ۪ٹھ۔ اللہ۔ مین چھُنہ پرابلم یِہوٚے مشتاق بھائی۔ صحیح۔ وٕچھ پرابلم کیٛاہ چھِ گژھان؟ مسلہٕ چھُ گژھان یہِ، ییٚلہِ بٲژ زٕ چھِنہ پانہٕ ؤنۍ خاندر کٔرِتھ یِوان۔ صحیح۔ وۄنۍ چھِ أمِس وایفہِ پننہِ سہیلی، پنٕنۍ رِلیٹِوز یِوان، یہِ تھٲیزیون خاندار اتھس تلٕے، یہِ تھٲیزیون دباوس تل۔ اللہ۔ أمِس گژھِ پریشر، یتھ نہٕ یہِ نکھس دِیَن کھٲلِتھ۔ صحیح۔ یتھ نہٕ یہِ نکھس کھسہِ۔ أمِس آو دٮ۪ماغس منٛز یِہوٚے۔ ہپٲرۍ چھِ أمِس خاندارس پتہ، ہو، بٕے خاندار چھُس، بٕے حٲکِم، بٕے قرآن، مطلب، صحیح، حٲکِم بنووہس۔ مطلب، بہٕ چلاو حُکُم۔ ہپٲرۍ چھِ أمِس چھُ، مطلب، ہُہ چھُ بیٚیہِ کٲنٛسہِ ہُنٛد بوزان، ہُہ چھُ بیٚیہِ کٲنٛسہِ ہُنٛد کتھ رٔٹِتھ بوزان۔ صحیح۔ یپٲرۍ چھُ خاندارس، مطلب، پنٕنۍ کِنۍ تران سمجھ، بہٕ چھُس حٲکِم، بہٕ چھُس، مطلب، میون حُکُم بنہِ خاندارنہِ۔ صحیح۔ یِمن چھِنہٕ پانہٕ ؤنۍ گژھان میچِنٛگ کِہیٖنۍ۔ پتہٕ چھُ آسان أنٛدرٕ تہِ اکھ تھوڑا بہت، یتھ ونان چھِ ایٖگو أسۍ۔ صحیح، سُہ ایٖگو۔ تہِ گوٚو پتہٕ پٲدٕ اتھٮ۪ن آسانٕے۔ اور پتہٕ ییٚلہِ پانہٕ ؤنۍ، مطلب، میچ گوٚو نہٕ کینٛہہ۔ صحیح۔ فیٖلِنٛگٕز گٔے نہٕ پانہٕ ؤنۍ میچ کینٛہہ۔ صحیح۔ اَتہِ چھِ گژھان کلیش، اَتہِ چھِ گژھان، مطلب، پَتہٕ رِزَلٹ اللہ اکبر، ڈِوورس چھُ گژھان۔ پَتہٕ مۄکلیو قٕصَے۔ لہذا چھِ کوٗشِش کَران أکِس خاتوٗن چھِ تھاوُن دھیان کہِ نہ، مےٚ چھُ حٲکِم یِہوٚے۔ صحیح۔ اور بیٚیہِ تھاو یہِ کَتھ یاد کہِ اگر أکِس خاتوٗنہِ پننہِ بیٚنہِ ہُنٛد خاندار اَکہِ تہِ ٹایپہٕ آسہِ یا تٔمۍ سُنٛد سہیلی ہُنٛد خاندار اَکہِ ٹایپہٕ آسہِ، صحیح۔ ہر کٲنٛسہِ ہُنٛد فیملی چھُنہٕ سیم سیم آسان کینٛہہ۔ سُہ کِہیٖنۍ۔ یعنی اگر وۄنۍ کٲنٛسہِ خاندار لول چھُ بَران زیادٕ پَہنَتھ، صحیح۔ بیٚیِس چھُ کَم پَہَن بَران، یا کٲنٛسہِ چھُ خاندار رۄپیہِ وول، یا کٲنٛسہِ چھُ خاندار بوٚڑ، یا کٲنٛسہِ چھُ خاندار غریٖب۔ صحیح۔ ییٖتِس کالَس نہٕ یہِ اَکھ لٔڑکی ذہن بَنایہِ نہ کہِ نہ، ہر کٲنٛسہِ ہُنٛد فیملی چھُنہٕ سیم آسان کِہیٖنۍ۔ اگر أمِس خاندار اَکہِ ٹایپُک چھُ لول بَران، بیٚیہِ ٹایپہٕ آسٮ۪س کینٛہہ تیُتھ، مطلب، پرابلم آسہِ نہٕ کینٛہہ۔ لیکن رٲضۍ روٗد۔ صحیح۔ نہ یُتھ خاندار چھُ، تیُتھ خاندار چھُ۔ اور بہٕ وَنہٕ یہِ کَتھ ییٚتٮ۪ن بیٚنٮ۪ن کہِ جنتَس منٛز مِلہِ تۄہہِ یِہوٚے خاندار۔ اللہ اکبر۔ چاہے تۄہہِ یہِ ظٲلِم چھا، چاہے تۄہہِ یہِ جٲبِر چھا، چاہے تۄہہِ یہِ کیٛاہ چھا۔ صحیح۔ جنتَس منٛز مِلہِ تۄہہِ یِہوٚے خاندار۔ صحیح۔ یہِ چھِ حدیث پاک، لہذا چھِ کوٗشِش کَرٕنۍ، پَتہٕ چھِ آسان بوزان پانہٕ ؤنۍ، مطلب، نہ، ہمت کَرٕنۍ، کوٗشِش کَرٕنۍ کہِ گَرٕ پَکناوُن۔ اور بہٕ کَرٕ رِکویسٹ مردَنٕے۔ صحیح۔ مردَنٕے، کیٛازِ یہِ، مطلب، تۄہہِ چھُو پَتہ کہِ لٔڑکی چھِ، مطلب، کَم عقل۔ صحیح۔ أکِس مردَس چھِ پَتہ کہِ لٔڑکی چھِ کَم۔ اگر تُہۍ مانان چھِ لٔڑکی چھِ کَم عقل، تہٕ تیٚلہِ کیٛاہ أمِس سۭتۍ جھگڑٕ کَرُن ضروٗرت؟ اگر ژےٚ پَے چھے کہِ أمِس چھِ آسان عقل کھورنٹھس منٛز، چھِ اکثر، صحیح۔ مطلب، کٔشیٖرِ منٛز کہاوت، صحیح۔ بوٗزمُت، اگر یہِ پَے چھِ أمِس چھِ عقل کھورنٹھس منٛز، صحیح۔ تہٕ وۄنۍ جھگڑٕ تہٕ کَمیُک جھگڑٕ؟ وۄنۍ ژےٚ چھُکھ أمِس سۭتۍ بحث کران، ژٕ کیٛازِ چھُکھ بحث کران أمِس سۭتۍ؟ صحیح۔ اَتٮ۪ن سمجھٕ بہٕ بیقل تہٕ تھوڑا نادان مردٕ یُس أمِس سۭتۍ بحث کران چھُ۔ تہٕ باقٕے رۄبَس چھِ پَتہٕ یِہوٚے دُعا، بیٚیہِ چھِ واریاہ بیٚنہِ تہِ۔ صحیح۔ نہ، اور ایک چیز میں اس میں ایڈ کر دوں، یعنی اصل چھُ یہِ چیٖز کہِ مرد تہِ گژھِ یعنی کھوژُن، رۄب سٕنٛدِ خفیہ تدبیٖر کھوژُن، تہٕ یہِ خاتوٗن تہِ گژھِ خفیہ تدبیٖر کھوژٕنۍ۔ یعنی بہٕ گژھس نہٕ سۄ کرُن سُہ عمل، یعنی بہٕ گژھس نہٕ حقوٗق پامال پنٕنۍ خاندار سٕنٛز کرُن کینٛہہ۔ خاندار تہِ گژھِ یی سونٛچُن، مےٚ گژھِ نہٕ حقوٗق پامال گژھٕنۍ کینٛہہ، مےٚ گژھِ نہٕ أمۍ سٕنٛدِ ذٔریعہٕ رۄب ناراض گژھُن۔ بِلکُل، بے شک۔ یعنی یہِ لڑکی تہِ گژھِ سونٛچُن یہِ چیٖز، تہٕ لڑکہٕ تہِ گژھِ سونٛچُن کہِ اَسہِ گژھِ رۄب رٲضۍ گژھُن۔ یُس اَسہِ یہِ رِشتہٕ قٲیِم کوٚر، اَمہِ ذٔریعہٕ گژھِ اَسہِ رۄب رٲضی گژھُن۔ بِلکُل۔ أسۍ گژھو ییٚمہِ ذٔریعہٕ، یہِ گژھِ اَسہِ نجاتُک ذٔریعہٕ یہِ رِشتہٕ، بِلکُل مُشتاق۔ رِشتہٕ بَنُن۔ تہٕ ٲخری کَتھ یہِ کہِ یوٗتھَس خٲطرٕ کیٛاہ مسیج روزِ تُہٕنٛز؟ یعنی مسیج یوٗتھ کے لیے کیا ہوگی آپ کی؟ یوٗتھَس خٲطرٕ یِہوٚے اَکھ مسیج میٛٲنۍ ٲخرَس پٮ۪ٹھ یِہوٚے کہِ میٛانیو دوستو، اَکھ کَتھ ٲسِو ہمیشہِ یاد کہِ یہِ دُنیا چھُ فٲنی۔ صحیح۔ یہِ چھُ ہر کٲنٛسہِ ترٛاوُن۔ صحیح۔ تُہۍ وٕچھِو اکثر سانہِ کٔشیٖرِ ہِنٛدۍ حالات کیٛاہ چھِ، ییٚتہِ چھِ گژھان ایٚکسِڈنٹ، سُہ کُن کانٛہہ دۄہ تُہۍ فیس بُکَس وٕچھِو نِوٕز، یوٗتھ فلٲنۍ لڑکہٕ ایٚکسِڈنٹ بایکہِ منٛز تہٕ ختم۔ زندگی چھِ بالکل مختصر۔ صحیح۔ اگر انسان انتقال گوٚو اتھ حالتس منٛز، أمۍ آسہِ نہٕ فجر پٔرمٕژٕے۔ اللہ۔ أمۍ سُنٛد زندگی کتھ روٗز؟ یا وٕچھ، موت اکہِ جھٹکٕچ تٲر چھِ، سورُے گوٚو فنا، سورُے گوٚو أتھی چینج۔ صحیح۔ انسان، یوٗتھس خٲطرٕ میٲنۍ اکٕے مسیج کہِ پنُن پان تھٲیِو جُڑِتھ خۄدایس سۭتۍ۔ کِتھ کٲٹھۍ؟ صحیح۔ پنُن پان، پنُن دوست تھٲیِکھ تِم یِم خۄدایس کھوژن وٲلۍ آسن۔ صحیح۔ اکھ مسیج میٲنۍ یِہوٚے کہِ رۄبس سۭتۍ روٗزِو جُڑِتھ۔ رۄبس سۭتۍ روٗزِو کِتھ کٲٹھۍ جُڑِتھ؟ پنُن فرینڈ سٔرکٕل، پنٕنۍ گیدرِنٛگ وٕچھِو، أسۍ کٕمن سۭتۍ چھِ وۄتھان بیٚہوان۔ صحیح۔ ییٖتِس کالس نہٕ تُہُنٛد کۄنیکشن رۄبس سۭتۍ مضبوٗط روزِ کینٛہہ، تیٖتِس کالس چھُ سورُے کینٛہہ نامُمکِن۔ اور ییٚلہِ اکھ رۄب العالمیٖن رٲضۍ آسہِ، ییٚلہِ سُہ اللہ تعالیٰ رٲضۍ آسہِ، صحیح۔ واللہ نوجوانو، اکھ کتھ تھٲیزیو میٲنۍ یاد، اگر سُہ رۄب رٲضۍ آسہِ، سُہ تۄہہِ گژھِ دُنیا تہِ آباد، تُہُنٛد آخرت تہِ آباد، صحیح۔ تُہُنٛد ایٚگزام تہِ انشاءاللہ کالِفاے، صحیح۔ تۄہہِ میلہِ سکوٗن انشاءاللہ۔ سورُے کینٛہہ میلہِ رۄبہٕ سۭتۍ۔ ییٚلہِ سُہ رۄب اکھ رٲضۍ آسہِ۔ اللہ ملنے سے سب مل جائے گا۔ اللہ ملے، سب مل جائے گا۔ سب مل جائے گا۔ انشاءاللہ۔ چلو خبیب بھائی، آپ کا بہت بہت شکریہ کہ آپ نے اپنا قیمتی وقت ہمیں دیا اور اپنی جو نصیحت جو ہے یوتھ کے ساتھ شیئر کی ہے، ہم آپ کا بہت بہت شکر گزار ہیں۔ اللہ تبارک و تعالیٰ سے دعا ہے کہ جو آپ کام کر رہے ہیں، اللہ تبارک و تعالیٰ آپ کے کام کو قبول و منظور فرمائے۔ آمین۔ تو انشاءاللہ جو بھی سوشل میڈیا پہ آپ کر رہے ہیں یا اس کے علاوہ جو آپ بھی نیکیاں کر رہے ہیں، اللہ تبارک و تعالیٰ سے دعا ہے کہ اللہ تبارک و تعالیٰ سب قبول فرمائے، منظور فرمائے۔ آپ کا بہت بہت شکریہ کہ آپ ہمارے پوڈکاسٹ میں آئے۔ اور یہی میں ایک کہہ دوں کہ ہو سکتا ہے کہ ان کے ذریعے سے یا جو ہم نے ابھی تک انہوں نے نصیحتیں بیان کی ہیں، دعا یہی ہے کہ اللہ تبارک و تعالیٰ یہ ہمارا جو ہم نے کہا سنا، یہ اللہ تبارک و تعالیٰ سب کے لیے نجات کا ذریعہ بنائے۔ اس کے ذریعے سے نوجوان قرآن و سنت کی طرف آئے، یعنی اپنی زندگی بدلنے کا ذریعہ بنے یہ پوڈکاسٹ، یہی دعا ہماری ہے۔ تو خبیب بھائی کا بھی بہت بہت شکریہ کہ یہ ہمارے پوڈکاسٹ میں آئے۔ تو اور دوستوں سے یہ گزارش ہے کہ آپ کو یہ پوڈکاسٹ کیسا لگا ہے، آپ اپنی جو رائے ہے کمنٹ باکس میں ہمیں دیجیے۔ تب تک کے لیے انشاءاللہ ملتے ہیں اگلے ایپیسوڈ میں ایک نئے مہمان کے ساتھ۔ تو آپ اپنے سوالات یا کچھ بھی جو آپ کی سجیشن وغیرہ ہو تو آپ کمنٹ باکس میں ہمیں بتا سکتے ہیں۔ انشاءاللہ جو ہمارے نیکسٹ مہمان ہوں گے، نئے مہمان ہوں گے، تو ان کے ساتھ ہم یہ ساری چیزیں ڈسکس کریں گے۔ تو انشاءاللہ یہ ہمارا پہلا پوڈکاسٹ تھا، تو آپ کا سپورٹ کی ضرورت ہے۔ تو ہم انشاءاللہ اسی طرح جو مزید دینی کنٹینٹ جو ہماری سوسائٹی کے لیے فائدہ مند ہو، ہمارے ایمان کے لیے جو فائدہ مند ہو، جس سے ہماری دینی ترقی ہو جائے، تو ہم انشاءاللہ ایسے پوڈکاسٹ لائیں گے۔ تو آپ کو کام ایک کرنا ہے کہ اس پوڈکاسٹ کو سپورٹ کرنا ہے اور اس کو زیادہ سے زیادہ شیئر کریں۔ ہو سکتا ہے آپ کا شیئر جو ہے کسی کی یعنی نجات کا ذریعہ بن سکتا ہے، کسی کے سدھرنے کا ذریعہ بن سکتا ہے۔ تو ملتے ہیں نیکسٹ پوڈکاسٹ میں، تب تک کے لیے خدا حافظ، السلام علیکم۔